السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. قال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه. رواه البخاري. الله تعالى سند فضل عنايت سيد شويس از تجويد القرآن شيم درس بوزان يا درس سندر وچويس لحن تبيتميك اقسام قرآن قرآنو چون موتن زي لحن يوش چه لحنس چه زكسم اگو لحن جلی بیا گو لحن خفی یم چمیک اقسام تو وی وشو اس بار لحن گو کیا لحنک لغوی معنی چ غلطی کرن لغوی معنی چ لحنک غلطی کرن یل کی زن امیک اصطلاحی معنی چ کہ قرآنی حروف تن کن قواعدن خلاف پر لغوی معنی چ لحنک غلطی کرنا اصطلاحی معنی قرآنی حروف کو قواعد کے خلاف غلط پڑھنا اور پتہ ات لحنس ز قسم آمد کرنا اہ گو لحن جلی بیا گو لحن خفی لحن جلی کیا گو تو لحن خفی کیا گو گڈ وچھو اس میں گڈن قسم سو گو لحن جلی لحن جلی مطلب گو بڑی اور نمایاں غلطی کانہہ بڑ غلطی کریں کانہہ نئی غلطی کریں قرآن پرنس مز کانہہ واضح غلطی کریں قرآن پرنس مز اور یہ امیک لغوی معنی اصطلاحی معنی چھ یم امین حروفن ہند یم زن مخارج صفات لازمہ یا حرکات و سکنات تمن مز غلطی کریں لغوی معنی چھ لہنی جلیک بڑ غلطی کریں نئی غلطی کریں اور اصطلاحی معنی چھ کہ قرآن پرنے وزی یم زن امیک حروف چھ تمن ہنز ادائیگی مز یعنی مخارج صفات لازمہ تمیک حرکات و سکنات تات مز غلطی کرے اور وچھو امیک تہ پتہ لہنی جلیک تہ پتہ پانچ قسم یعنی پانچو وتو یا پانچو طریقو ہیک لہنی جلیک انسان شکار گژھت نمبر اکھ حروف میں تبدیلی یعنی کانہہ حرف چھ ات حرفس مز انو اس بدلاو ات مز ان انسان تبدیلی مثلا اش پران سورۃ الفاتحہ اس مز گڈنک لفظ الحمد اس پر الحمدللہ مخارج و پرو اس تمی حساب ات مز اسما الحمد الحمد اگر الحمد چی جائے کانہہ پر الحمد الحمد بجائے پر کانہہ شخص الحمد ایم کور لحنی جلی یعنی اتت اس ہا مگر ایم پور ہا بجائے ہا یتھے کن لفظ چھ قلب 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 مطلب گو دل ایم شخصن پور قلب بجائے قلب قلب مطلب گو ہون یا لفظ اس قل قاف سید مگر ایم پور قاف سید قل امیک مطلب گو کھیو گو حرفس مز اگر انسان تبدیلی آن یہ یوان لہن جلیس مز لہن جلیک بیاک اک قسم سو گو یہ کہ حروف بڑاؤن کان حروف چھ اس بڑاؤ تات سے بیاک حروف مثلا سورہ فاتحہ سی مز چھ اس وچھان ات مز چھ نعبدو بدو نون عین با دال نع بو دو لاسٹس پیٹھ دال پیش دو نع بو دو ایم جائے زن بڑو انسان ان کا حروف ای پاری نع بو دو معمولی تبدیلی سید کیاز ایم کو رات زید آگ ایم بڑو آگ حروف آگ ایم سوس پارو نع بو دو ایم پر نع بو دو رس کنڈ زیر شان سید ایم بڑو آگ سید نواو ایم بڑو آگ حروف آگ یہ شاکز دیگو لحن جلیک شکار یتھے کن وچھو اس بدل کن تہ جائے مثلا امس شخصس اس پارن امس اس پارن ان
أمۍ پوٚر اِنا بدلہٕ اِنا، أمۍ بڑو اکھ حروف اتھ سۭتۍ، گوٚو اکھ حرفس سۭتۍ حروف بڑاوُن. قرآنِ کریٖم کِس تِلاوتس منٛز یہِ شخص چھُ تیٚلہِ گژھان لہنہِ جلیُک شِکار. بیاکھ اکھ قٕسم چھُ لہنہِ جلیُک قٕسم، مطلب چھُ یہِ کہِ کٔمۍ کٔمۍ رنٛگ، کٔمۍ کٔمۍ وتہِ، کِتھ کٔنۍ چھُ اِنسان اَمہِ لہنہِ جلیُک شِکار گژھان. حرف کم کرُن، اوٚتام اوس حرف بڑاوُن، وۄنۍ چھُ بیاکھ قٕسم اَمیُک یہِ حرف کم کرُن. مثلاً سورہ فاتحسٕے منٛز چھِ اِیاکَ، حالانکہِ اتھ منٛز چھِ بیٚیہِ تہِ کینٛہہ چیٖز، تِم وٕچھو أسۍ انشاءاللہ آیندہ ییٚلہِ أسۍ تِلاوت آسو کران. اِیاکَ الف یا، یا مُشدت، پتہٕ چھُ الف، پتہٕ چھُ کاف. اِیاکَ، اگر أمۍ شخصن حرف کوٚر کم، مثلاً أمۍ کوٚر یہِ مٔنٛزِم الف کوٚرُن کم یا بیٚیہِ کانٛہہ حرف، أمۍ پوٚر اِیاکَ، اِیا یہِ اوس أمِس تھوڑا زیٹھراوُن اکھ أکِس سیلپس برابر، أمِس اوس پَرُن اِیاکَ، أمۍ پوٚر اِیاکَ. أمۍ اِیاکَ پَرنہٕ سۭتۍ یہِ گوٚو لہنہِ جلیُک شِکار. یا مثلاً أمِس اوس پَرُن اِنا، یِتھ پٲٹھۍ أسۍ پَران چھِ اِنا انزلناہُ فی لیلۃِ القدر، یا أسۍ چھِ وٕچھان اِنا لِلّٰہِ و اِنا اِلَیہِ راجعون. اگر اِنا بدلہٕ اِنسانَن اَکھ حرف کوٚر کَم، یہِ الف کوٚر أمۍ یَتٕتۍ کَم، اِناس کوٚر أمۍ اِنا، یا اِنا حرف اَکھ کوٚر أمۍ کَم، أمۍ اَکھ حرف کَرنہٕ سۭتۍ گوٚو یہِ شخص لہنہِ جلیُک شِکار. بیٛاکھ قٕسم حرکات و سکنات، یِمَن منٛز تبدیٖلی اَنٕنۍ. مثلاً زبرِ پَرِ اِنسان زیر، زیرِ پَرِ زبر، یا زبرِ جایہِ پَرِ پیش، پیشہِ جایہِ پَرِ زبر یا زیر. یِم اَمِکۍ حرکات چھِ، اَمِکۍ سکنات چھِ. مثلاً تجدیٖدچہِ جایہِ پَرِ بدل کانٛہہ جزم وغیرہ، گوٚو یِمن حرکات و سکناتن منٛز تبدیٖلی اَننہٕ سۭتۍ تہِ گژھِ اِنسان لہنہِ جلیُک شُکار. مثلاً سورہ فاتحسٕے منٛز چھُ اَن اَن تہ اَن اَن تہ اَن اَن تہ، ییٚمہِ شخصن زن پوٚر اَن اَن یَتھ أمِس اوس پَرُن زبر فتح، مگر أمۍ پوٚر ضمہ، أمۍ پوٚر پیش، أمۍ پوٚر اَن اَن تو، ییٚلہِ کہِ زَن اَن اَن تہ مطلب گوٚو أسۍ چھِ اللہ تعالیٰ ہَس وَنان کہِ یا اللہ ژےٚ کٔرِتھ انعام، یِمن پٮ۪ٹھ ژےٚ انعام کٔرِتھ، اَن اَن تہ علیہِم اَن اَن تو، مطلب گوٚو نعوذ باللہ کہِ مے کوٚر انعام. تُہۍ وٕچھو اَکہِ معموٗلی ہیر پھیر سۭتۍ، زبر پیشَس منٛز تبدیٖل کرنہٕ سۭتۍ کَتہِ پٮ۪ٹھ کوٚت چھُ معنی واتان. ییٚتہِ تٔمِس وَنُن اوس اللہ تعالیٰ ہَس ژےٚ کوٚرُتھ انعام، أمۍ ووٚن نعوذ باللہ مے کوٚر انعام. اَتھ چھُ وجہ یہِ کہِ أمۍ کٔر حرکات و سکناتن منٛز تبدیٖلی، أمِس ٲس زبر پَرٕنۍ، أمۍ پوٚر زبرٕ بدلہٕ پیش. یِتھَے کٔنۍ اگر اِنسان پیش بدلہٕ کُنہِ جایہِ زبر پَرِ، زیرِ بدلہٕ زبر پَرِ، تَمہِ ساتہٕ تہِ چھُ اِنسان لہنہِ جلیُک شُکار گژھان. پَتہٕ تَتھ معنے مُتضاد گژھیٛا نہ گژھیٛا، مگر ییٚلہِ سُہ لفظٕے بدلیٛاو یہِ گوٚو لہنہِ جلیُک شُکار. اَمیُک پَتہٕ پٲنٛژِم تہٕ ٲخری قٕسم چھُ جزم کی جگہ تشدیٖد اور تشدیٖد کی جگہ جزم پَرنا، اَمیُک ذِکر کَریٛاو مےٚ ہیوٚر کُن تہِ. یعنی ییٚتہِ جزم ٲس، أمۍ لَگٲو تَتھ تشدیٖد، أمۍ بَنوو مُشدت، اور ییٚتٮ۪تھ وۄنۍ تشدیٖد ٲس تَتھ جایہِ لَگٲوُن جزم، اَدلہٕ بدلہٕ کوٚرُن. مثلاً سورہ فاتحٕچی چھِ مثال ییٚتٮ۪تھ تہِ، یِم سارے مِثال چھِ سورت الفاتحٕچہِ، أمِس اوس پَرُن مالِکی مالِکی، اَتھ منٛز چھَنہٕ تجدیٖد کینٛہہ، أمۍ پوٚر اَمہِ جایہِ مالِکی مالِکی پوٚرُن، یعنی أمۍ لَگٲو کیفَس پٮ۪ٹھ تجدیٖد، تجدیٖد ییٚلہِ کہِ زَن ٲس نہٕ کینٛہہ، یہِ گوٚو لہنہِ جلیُک شِکار. یا مطلب تجدیٖد ٲس، أمۍ پٔر نہٕ تجدیٖد کینٛہہ، أمۍ پٔر جزم. مثلاً اَتٮ۪تھ اوس اِن اِن اوس، اور اِنٕے جایہِ پوٚر أمۍ اِن اِن اوس، أمۍ پوٚر اِن. یا اِزا اوس، اِزا اِزا زُلزِلَتِ الارضُ زِلزالَہا، أمۍ پوٚر اِزا بدلہٕ اِز، کُنہِ جایہِ اوس اِز جا اَہُم، اِز اوس، أمۍ پوٚر اِزا جا اَہُم. یعنی اگر أمۍ جزمی جایہِ پٔر تشدیٖد اور تشدیٖدچہِ جایہِ پٔر جزم، اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ گژھِ یہِ شخص تیٚلہِ لہنہِ جلیُک شُکار. اور لہنہِ جلی یُس دِژ یِمو دۄیو قٕسمو منٛز، لہنہِ جلی تہٕ لہنہِ خفی، لہنہِ جلی چھِ یِوان لہنہِ خفی کِس مُقابلَس منٛز بٔڑ غلطی ماننہٕ. کۭژاہ بٔڑ غلطی چھِ یِوان ماننہٕ؟
بعض علماء چھِ ونان یُس زَن اَمیُک پَتہٕ حُکُم چھُ کہِ لاہنہِ جلیُک کیٛاہ چھُ حُکُم. لاہنہِ جلیَس مُتعلِق چھُ یِوان وَننہٕ لاہنہِ جلی ہسا چھُ قۄران کِس تِلاوتَس منٛز حرام. اِنسان کَرِ حرفَس منٛز تبدیٖلی، اِنسان بَڑایہِ حرف، اِنسان کَرِ حرفَس کَم، اِنسان بَدلایہِ حرفٕکۍ حرکات و سکنات، جزمہِ جایہِ پٮ۪ٹھ تشدیٖد، تشدیٖد جایہِ پٮ۪ٹھ جزم، یہِ گوٚو لاہنہِ جلیُک شُکار. اور لاہنہِ جلیَس مُتعلِق چھُ علماء وَنان یہِ گوٚو تیٚلہِ حرامَس حرامُک شُکار. حرام چھِ یہِ قۄرانَس اَندَر، لاہنہِ جلیُک کیٛاہ گژھِ اِنسان شُکار. محترم سامعیٖن، مگر ییٚلہِ أسۍ وٕچھان چھِ عموٗمی طور اکثریت لُکَن ہٕنٛز یِم زَن اللہ تعالیٰ سٕنٛز أمۍ مُقدس کِتابہِ ہٕنٛز تِلاوت چھِ کَران ذوقو شوقہٕ سان، اَتھ سۭتۍ چھِ محبت، اَتھ سۭتۍ چھِ عقیٖدت تِمَن، اور یہِ گژھِ آسٕنۍ تہِ، یہِ گژھِ ہمیشہِ موٗجوٗد روزٕنۍ، مگر حق ادایگی چھَنہٕ گژھان کِہیٖنۍ، لاہنہِ جلیُک چھِ گژھان شُکار. بٔلکہِ بعض اوقات چھِ یِوان وٕچھنہٕ بعض تِم تہِ اشخاص یا تِم صاحب یِم زَن لُکَن نماز تہِ چھِ پَرناوان، اِمامت تہِ چھِ کَران، تِمَن تہِ چھَنہٕ یہِ آسان پَے لاہنہِ جلی کیٛاہ گوٚو تہٕ لاہنہِ خفی کیٛاہ گوٚو، ییٚلہِ کہِ زَن ضروٗر گژھان تِم اَمہِ کَتھِ نِش آسٕنۍ باخبر. اور اگر ییٚمہِ نِش کَتھِ نِش باخبر آسہِ ہے اَکھ شخص، تیٚلہِ کھۄژہے سُہ گۄڈٕ، تیٚلہِ سونٛچہے سُہ گۄڈٕ کہِ بہٕ ہٮ۪کا یہِ ذِمہٕ دٲری نِبٲیِتھ، بہٕ ہٮ۪کا یہِ حق ادایگی کٔرِتھ کِنہٕ نہ. اور ہر کٲنٛسہِ خٲطرٕ چھُ ضروٗری، یِم زَن ویٚٹھ پوٗٹھۍ معاملات چھِ اَتھ تجویٖد کِس معاملَس منٛز، تِمو نِش گژھِ اَکھ اِنسان باخبر. گوٚو لاہنہِ جلیِکۍ یِم زٕ اقسام چھِ، تِمو منٛز یُس زَن گۄڈنیُک لاہنہِ جلی چھِ، اَتھ منٛز چھِ پانٛژَن جایَن یا پانٛژو وَتو یا پانٛژو طٔریٖقو اِنسان اَمیُک شُکار ہٮ۪کان گٔژھِتھ. بیٚیہِ کَر دۄہراوو أسۍ کہِ اگر حرفَس منٛز آیہِ تبدیٖلی، الحمدُ اوس أمۍ پوٚر الحمدُ، اور عام پٲٹھۍ وٕچھو عام اکثریت چھَنہٕ الحمدُ پَران کینٛہہ، الحمدُ چھُ پَران. یِتھَے پٲٹھۍ باقٕیَن جایَن أسۍ واریاہ تِتھۍ حروف چھِ، مثلاً أمِس اوس پَرُن وٕنۍ زَن چھِ پَران کُنہِ جایہِ معوٗن اوس أمِس پَرُن، معوٗن سورت الماعوٗنَس اَندَر، مگر یہِ چھُ پَران معوٗن. أمِس اوس پَرُن یُراعوٗن، یہِ چھُ پَران یُراعوٗن. ییٚتہِ حمزہ اوس پَرُن أمۍ پوٚر عین، ییٚتہِ عین اوس پَرُن أمۍ پوٚر حمزہ، ییٚتہِ قاف اوس پَرُن یہِ چھُ پَران کاف، ییٚتہِ کاف اوس پَرُن یہِ چھُ پَران کاف. یِتھَے کٔنۍ اگر أمۍ کانٛہہ حروٗف بَڑو، أمِس اوس پَرُن نعبُدو، أمۍ پوٚر نعبُدو. یِتھَے پٲٹھۍ بیٚیہِ کُنہِ جایہِ بَڑووُن کانٛہہ حرفہ، یِتھَے کٔنۍ اگر أمۍ کانٛہہ حروٗف کَم کوٚر، اگر یِتھَے پٲٹھۍ أمۍ حرکاتو سب سکناتَن منٛز تبدیٖلی أنۍ، یِتھَے کٔنۍ اگر أمۍ جزمہِ جایہِ تشدیٖد، اور تشدیٖد چہِ جایہِ اگر أمۍ جزم پٔر، نٔتیٖجَتَن اِنسان گوٚو تیٚلہِ لاہنہِ جلیُک شُکار. اور پَتہٕ بیٛاکھ اَمیُک قٕسٕم چھُ لاہنہِ خفی. لاہنہِ خفی مطلب کیٛاہ گوٚو؟ لاہنہِ خفی گٔیہِ لۄکچہِ لۄکچہِ تہٕ بیٚیہِ پوشیٖدہ غلطی. لاہنہِ جلی گٔیہِ بٔڑ غلطی، غلطی کَرٕنۍ، مگر لاہنہِ خفی مطلب چھُ لۄکٹٕے پَہَم غلطی کَرٕنۍ یا پوشیٖدہ چھُپِتھ غلطی، یُس غلطی نہٕ عام پٲٹھۍ نظرِ یی کینٛہہ. اور اِصطلٲحی طور کیٛاہ چھِ اَتھ معنی کہِ قۄرانٕچ تِلاوت کَرنہٕ وِزِ ییٚتٮ۪تھ أمِس اِخفا اوس کَرُن، یہِ وٕچھو أسۍ اِنشاء اللہ آیندہ دروٗسَن منٛز، اِخفا کیٛاہ گوٚو، اِظہار کیٛاہ گوٚو، اِدغام کیٛاہ گوٚو، اِقلاب کیٛاہ گوٚو، یِم چیٖز اِن اِنشاء اللہ، اور رۄبہٕ سٕنٛدِ فضلہٕ سۭتۍ گژھِ اَسہِ سَمجھُن آسان، تِکیٛازِ رۄبَن چھُ فرمومُت وَلَقَد یَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُدَّكِر. اِخفٕچ جایہِ اگر اِنسانَن اِظہار کوٚر، اِظہار چہِ جایہِ اِخفا کوٚر، یا أمِس اوس حروٗف پَرُن پُر، یِتھ کٔنۍ أسۍ وٕچھ حروٗفہِ مُستعلیہ گُزشتہ دَرسَس اَندَر، أمِس ٲسۍ مُٹھۍ حروٗف پَرٕنۍ، أمۍ پوٚر مٔٹہِ بَجایہِ زۄیُل حروٗف، یا کُنہِ جایہِ اوس زۄیلہِ حروٗف پَرُن، مگر أمۍ پوٚر زۄیلہِ بَجایہِ سُہ مُٹھ حروٗف، نٔتیٖجَتَن گوٚو یہِ اِنسان تیٚلہِ لاہنہِ خفیُک شُکار. اور اَتھ مُتعلِق چھُ علماء وَنان لاہنہِ خفی اگرچہِ حرام چھُنہٕ کِہیٖنۍ، مگر یہِ ہَسا چھُ تَمہِ پَتَن تہِ گۄناہَس اَندَر گژھان، یا بعض چھِ مکروٗ وَنان، بعض چھِ اَمِچ تعریٖف یِتھ کٔنۍ وَنان کہِ أمۍ سٕنٛزِ نٮ۪مازِ ہُنٛد حُسن و جمال، أمۍ سٕنٛدِ تِلاوَت قۄرانُک حُسن و جمال، سُہ چھُنہٕ تیٚلہِ باقٕے روزان کینٛہہ. گوٚو قۄرانِ کریٖم کِس تِلاوَتَس منٛز تھاوو أسۍ خیال کہِ یِم زَن یُس زَن لَہَن چھُ، لاہنہِ جلی چھِ یا لاہنہِ خفی چھِ، سٲنۍ کوٗشِش گٔژھ آسٕنۍ لاہنہِ خفیٖک تہِ گٔژھ نہٕ یہِ شِکار گژھٕنۍ کینٛہہ. اگرچہِ یہِ لاہنہِ جلی کِس مُقابلَس منٛز لۄکٹٕے غلطی چھِ، پوٗشِتھ غلطی چھِ، چھُپِتھ غلطی چھِ، أمۍ کوٚر اِظہار چہِ جایہِ اِخفا، اِخفٕچ جایہِ اِظہار، اَتھ منٛز کَرُن تبدیٖلی اورٕ یورٕ، أمۍ سٕنٛز کوٗشِش گٔژھ آسٕنۍ بہٕ گوٚژھُس یِمو غلطیو نِش بَچٕنۍ. اور یِم پَتہٕ لاہنہِ جلیَس منٛز یِم غلطی چھِ یا اَمِکۍ اَقسام، اَمیُک گوٚژھ نہٕ یہِ سونٛچُن تہِ کہِ بہٕ کَرا اللہ تعالیٰ سٕنٛز کِتابہِ ہٕنٛز تِلاوت، اور اللہ تعالیٰ سٕنٛز کِتابہِ منٛز کِتابہِ ہٕنٛز تِلاوت کَران کَران گژھٕ ہا بہٕ پَتہٕ لاہنہِ جلیُک شُکار. سامعیٖن، تُہۍ وٕچھِو اگر اِنسان قۄران کِس تِلاوتَس منٛز لاہنہِ جلیُک شُکار گوٚو،
أمس أوس ربس فرماون كي كورت إنام مگر أس ونان مي كور إنام أي كيا تھاوس أي تھاوس أميد أمس واتن أكس حرفس پر دادا نيكي كن أي چھ أمس إنسانس توب كارون أمس الله تعالى اس معافي تو مغفرت مانگي الله تعالى سنز كتاب يش يشي حق تھاوا كي أت متعلق باريك باريك چيز أت متعلق زويل زويل چيز أت متعلق أس تجويد ترتيل ونن آي أس کرو أمس علم حاصل كرنچ کوشش تاکہ یُس زن اتھ پنن خوبصورتی یُس اتھ اللہ تعالیٰ ہن زینت دِژمٕژ یُس اتھ تھزر تہٕ بجر سُہ گژھِ روزُن باقی اور یُس اتھ پٮ۪ٹھ پتہٕ اجر تہٕ ثواب چھُ ییٚمِچ انسانس امید چھِ آسان تمہِ اجرٕ ثواب نِش گژھِ نہٕ أکِس انسان سٕنٛز تِلاوت خٲلی گژھٕنۍ کِہیٖنۍ. اللہ تعالیٰ بنٲیِن سمجھُن ونُن بوزُن سانہِ خٲطرٕ سہل تہٕ آسان بیٚیہِ بنٲیِن یہِ عمل خالصتا لوجہ اللہ. والسلام عليكم ورحمة الله وبركاته وآخر دعوانا أن الحمد لله رب العالمين. Oh,